السلام علیکم ٹاٹھیو بچو، وۄمید چھِ کہِ سٲری آسن ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز کِس یَتھ ویٖڈیوَس منٛز پَرو أسۍ 15ہِم سبق، کٲشِر کِتاب کلاس 6، سبقَس چھُ ناو رانی جشومتی۔ رانی جشومتی۔ چلو کرو آزُک یہِ ویٖڈیو سٹارٹ۔ اَمہِ برونٛٹھ چھم اکھ گُزٲرِش کہِ اگر تُہۍ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرایب، بیٚیہِ کٔرِو پننٮ۪ن دوستن سۭتۍ تہِ شیئر۔ کینٛہہ مُشکِل الفاظ یِہُنٛد استعمال یَتھ سبقَس منٛز گوٚمُت چھُ: گاٹٕج، وۄلویٖر، ولی عہد، چھلہٕ چھانٛگٕر، پھینٹُن، دوٗر اندیش، ٹھمہٕ ٹھم، ژۄیہِ، گیٖر ترٛاوُن، خوٗن ریز۔ اگر آپ کے پاس کتاب ہے تو آپ کتاب کھول لیں اور میرے اس لیکچر کو سنیں۔ اگر کتاب نہیں بھی ہے تو آپ سکرین کی طرف خیال رکھ کے بھی پڑھ سکتے ہیں۔ رانی جشومتی چھِ آز برونٛہہ 5000 ؤری کٔشیٖرِ ہٕنٛز حکمران ٲسمٕژ۔ تو رانی جشومتی کون تھی؟ آج سے پہلے لگ بھگ 5000 ؤری، آج سے پہلے 5000 سال پہلے وہ کشمیر کی حکمران تھی۔ أمِس چھُ رانی یشومتی تہِ وننہٕ یِوان اور اس کو رانی یشومتی بھی کہا جاتا تھا۔ سۄ ٲس گاٹٕج تہِ تہٕ وۄلویٖر تہِ۔ وہ دانا بھی تھی، عقل مند بھی تھی اور وۄلویٖر، وۄلویٖر مطلب ہمت واجیٚنۍ۔ وہ ہمتی تھی، وہ ڈرنے والوں میں سے نہیں تھی۔ پننہِ ہمتہٕ تہٕ قابلیژ سۭتۍ بیٚہنوو تٔمہِ مُلکس منٛز امُن، دُشمن اوٚنُن ییل۔ تٔمہِ رٔٹ تمہِ ساتہٕ حکوٗمت، ییٚلہِ مُلکس خلاف أنٛدرٕ نٮ۪برٕ ژۄیہِ سپدان آسہٕ۔ اس نے اپنی ہمت اور اپنی قابلیت کی وجہ سے ملک میں امن لایا، ملک میں پیس لایا، اور دشمن اوٚنُن ییل، دشمن کو کنٹرول میں لایا، قابو کیا دشمن پہ۔ ٹھیک ہے، ییل انُن گوٚو قوبوٗوَس منٛز انُن، کنٹرول کرُن۔ تٔمۍ رٔٹ تمہِ ساتہٕ حکوٗمت، ییٚلہِ مُلکس خلاف أنٛدرٕ نٮ۪برٕ ژۄیہِ سپدان اوس۔ اور اس نے اس وقت حکومت لی، اس وقت اس نے حکومت سنبھالی جس وقت میں ملک کے خلاف اندر بھی، ملک میں بھی اور ملک سے باہر بھی ژۄیہِ سپدان، ژۄیہِ مطلب سازشیں ہوتی رہتی تھی۔ جشومتی ٲس راز دامودر سٕنٛز رٲنۍ۔ جشومتی کون تھی؟ یہ بادشاہ، راز کہتے ہیں بادشاہ کو، دامودر کی رانی تھی۔ جشومتی ٲس راز دامودر سٕنٛز رٲنۍ۔ دامودر اوس راز ادھ گونند سُنٛد نیٚچُو۔ دامودر کون تھا؟ دامودر راز ادھ گونند کا بیٹا تھا۔ ادھ گونند، یاد رکھ لینا، دامودر راز ادھ گونند کا بیٹا تھا اور جشومتی اسی کی رانی تھی۔ راز ادھ گونندن کٔر 17 ؤرین کٔشیٖرِ پٮ۪ٹھ حکوٗمت اور راز ادھ گونند نے کشمیر پہ 17 سال حکومت کی۔ تٔمِس اوس بوٚڑ بار طاقتور فوج اور اس کا بڑا خطرناک قافلہ تھا، اس کی خطرناک فوج تھی، طاقت والی فوج تھی۔ تِمن دۄہن ٲس نگر کوٗٹ کِس راز جراسندِس متھرا کِس شری کرشن جیَس سۭتۍ لڑٲے۔ اور ان دنوں جو نگر کوٹ کا بادشاہ تھا جراسند، متھرا کِس شری کرشن جیَس سۭتۍ لڑٲے، انہیں آپس میں لڑائی چل رہی تھی۔ ادھ گونند اوس جراسندس رشتہٕ دار، ییٚمہِ کِنۍ سُہ تس جنگس منٛز مدتس گوٚو۔ اور ادھ گونند جو تھا وہ جراسند کا رشتہ دار تھا، ریلیٹو تھا، اور ریلیشن کی وجہ سے وہ جنگ میں اس کی مدد کرنے کے لیے گیا۔ کٲشِرۍ فوجن ترٲو متھراہس گیر، خوٗن ریز جنگ سپُد اور کشمیری فوج نے متھرا پہ گھیرا ڈالا، انکاؤنٹر کیا اس کا، ٹھیک ہے، خوٗن ریز جنگ سپُد اور خطرناک جنگ ہوئی جس میں خون بہایا گیا۔ اتھ جنگس منٛز کوٚر ادھ گونندن بلبدرن مار اور اس جنگ میں ادھ گونند نے بلبدرن کو مار ڈالا۔ بلبدرن اوس شری کرشن جیَس بوے اور بلبدرن کون تھا؟ وہ شری کرشن جی کا بھائی تھا۔ یہِ کتھ ییٚلہِ کٔشیٖرِ وٲژ، ژۄپٲرۍ ووٚتھ ماتم۔ اور جب یہ بات کشمیر پہنچی، جب اس بات کا کشمیریوں کو پتہ چلا، تو ہر جگہ، ہر سائیڈ سے اس کا ماتم منایا گیا۔ ہر جگہ دکھ تھا، ماتم تھا۔ ادھ گونند سُنٛد نیٚچُو دامودر بنووُکھ راز، اور ادھ گونند کا جو بیٹا تھا، جس کا نام دامودر تھا، وہ بادشاہ بنا دیا گیا۔ أمۍ رازن کٔر 13 ؤرین کٔشیٖرِ حکوٗمت، اور اس بادشاہ نے کشمیر پہ 13 سال تک حکومت کی۔ اکہِ دۄہ اوس قندھارچہِ شہزادِ سۄمبُر، اور ایک دن قندھار کی شہزادی کا سۄمبُر۔ سۄمبُر کا مطلب کیا ہے کہ جب دیکھو، پہلے بادشاہ کی جب بیٹی کی شادی ہوتی تھی تو بڑے بڑے لوگوں کو، بڑے بڑے بادشاہوں کو بلا لیا جاتا تھا، ان کے بیٹوں کو بلا لیا جاتا تھا، اور رانی جو تھی، جس کی شادی ہوتی تھی، وہ خود سلیکٹ کرتی تھی، وہ خود اپنی مرضی سے، اپنی چوائس سے وہ سلیکٹ کرتی تھی اپنے دولہے کو، جس سے وہ شادی بعد میں کرتی تھی۔ اسی کو سۄمبُر کہتے ہیں کشمیری میں۔ پتھ کالہِ اوس بادشاہ کورٮ۪ن ہٕنٛدِ خٲطرٕ خاندار ژارنہٕ باپتھ سۄمبُر مناونہٕ یِوان۔ دیکھو، جو میں آپ کو بتا چکا ہوں کہ پہلے پہلے کیا ہوتا تھا، جو بادشاہ کورِ، بادشاہ کورِ مطلب بادشاہ کی بیٹی جو ہوتی تھی، جب اس کی شادی ہوتی تھی تو خاندار ژھارنہٕ باپتھ، اپنا ہسبینڈ ڈھونڈنے کے لیے ایک میٹنگ بلا دی جاتی تھی، بہت سارے لوگ ہوتے تھے، تو اس میں سے وہ خود اپنا ہسبینڈ سلیکٹ کرتی تھی۔ طرفاتن ٲسۍ ترٛے کران زِ انہٲرۍ شہزادٕ انن تشریف تہٕ بادشاہ کورِ چھُ پننہِ خٲطرٕ تِموٕے منٛز خاندار ژارُن۔ اور بڑھیا طریقے سے اعلان کر دیا گیا، اناؤنس کر دیا گیا ہر سائیڈ سے کہ انہیر شہزاد انن تشریف، کہ جن کی شادی نہیں ہوئی ہے، جو بیچلر ہیں، وہ تشریف لائے، کیونکہ بادشاہ کی بیٹی کو اپنا ہسبینڈ چوز کرنا ہے۔ شہزادٕ ٲسۍ تشریف انان تہٕ راز کوٗر ٲس کانٛہہ شرط تھاوان۔ اور پھر کیا ہوتا تھا، بادشاہ کے بیٹے سارے آ جاتے تھے، وہ جب تشریف لاتے تھے تو پھر بادشاہ کی بیٹی اپنی کچھ شرطیں رکھتی تھی۔ یُس شہزادٕ شرط پوٗرٕ کرِ ہے، تس سۭتۍ اوس راز کورِ خاندر یِوان کرنہٕ۔ اور جو شہزادہ اس شرط کو پورا کر لیتا تھا اور اسی کے ساتھ اس بادشاہ کی بیٹی کی شادی ہو جاتی تھی۔ شری کرشن جی تہِ آو متھرایہِ پٮ۪ٹھ قندھارچہِ شہزادِ ہٕنٛدِس سۄمبرس منٛز شٲمِل سپدنہٕ خٲطرٕ۔ اور شری کرشن جی بھی متھرا سے کہاں آ گیا؟ قندھار آ گیا، جہاں پہ وہ اس شہزادی سے، مطلب وہ امیدیں لگا کے آیا ہوتا کہ میں ہی اس کی شرط کو پورا کروں گا اور اس سے شادی کروں گا۔ راز دامودرس اوس مٲلۍ سُنٛد مارٕ سپدُن پھینٹان۔ تٔمۍ کوٚر شری کرشن جیَس تہٕ تسٕنٛدِس فوجس پٮ۪ٹھ حملہٕ، مگر اتھ حملس منٛز سپُد سُہ پانہٕ مارٕ۔ دیکھو، جس وقت میں کرشن جی کہاں گئے تھے؟ بادشاہ کی بیٹی کے سویمور میں گئے تھے۔ اسی ٹائم میں جب دامودر کو پتہ چلا کہ وہ وہاں گئے ہوئے ہیں، تو اس کو اپنے باپ کے مارے جانے کا بھی کیا تھا؟ دکھ تھا۔ پھینٹان مطلب اس کو، مطلب دکھ تھا۔ اور اس نے غصے میں آ کے شری کرشن جی اور اس کی فوج پہ حملہ کر دیا۔ لیکن حملے میں کیا ہوا؟ حملے میں وہ خود مارا گیا۔ راز دامودرس اوس نہٕ امہِ وقتہٕ کانٛہہ وٲرِث، لیکن راز دامودر کا کوئی وارث نہیں تھا اس وقت۔ فوج ہیوٚتُن چھل چھانگٕر گژھُن اور فوج جو تھی وہ بکھر گئی، وہ تتر بتر ہو گئی، اس فوج کو سنبھالنے والا کوئی نہیں تھا۔ وزیرن امیرن لٔج پادشٲہی خٲطرٕ ٹھم ٹھم، لوٗکھ گٔے پنہٕ پنہٕ۔ اور وزیر امیر جو تھے، انہیں بادشاہی کے لیے آپس میں جھگڑا ہونے لگا اور لوگ بھی پن پن، پن پن مطلب وہ بھی بکھر گئے، ان کا بھی کوئی اب سنبھالنے والا، دیکھ بھال کرنے والا کوئی نہیں تھا۔ طاقتور قبیلہٕ ہیٚتِن بُتھِ پھیٖر گژھٕنۍ۔ جو طاقتور قبیلے تھے وہ بھی منہ پھیرنے لگے۔ کیونکہ دیکھو، جب کیا ہوتا ہے کہ گھر کا خاندار جب نہ ہو تو گھر کے اندر جتنے بھی رہنے والے ممبرز، فیملی ممبرز ہوتے ہیں، وہ کسی کی بات نہیں سنتے ہیں۔ ہیڈ جو ہوتا ہے وہ ان پہ کنٹرول کرنے والا ہوتا ہے، ان کو صحیح راستہ دکھاتا ہے، تربیت دیتا ہے۔ لیکن جب ہیڈ ہی نہیں ہوتا ہے تو وہ فیملی بھی بکھر جاتی ہے، تتر بتر ہو جاتی ہے۔ سیم اسی طرح ان لوگوں کا بھی حال ہوا تھا۔ رانی جشومتی ہیٚژ تدبرس تہٕ دانٲیی کٲم، اور ایسے میں رانی جشومتی نے تدبیر کے ساتھ اور دانائی سے کام لیا۔ وفادار فوجی سردار تہٕ ملٲزم لایہِ أنِتھ سنبھولُن تخت۔ جو وفادار فوجی تھے، سردار تھے اور ملازم تھے، ان کو کنٹرول میں لا کے، ان کو صحیح راستے پہ لا کے اپنا تختہ جو ہے، تاج جو ہے، وہ سنبھال لیا۔ راز دامودر سٕنٛدِ مرنہٕ پتے زاو تس نیٚچوٗ، اور راز دامودر کے مرنے کے بعد ہی اس کا ایک بیٹا ہوا۔ جشومتی کوٚرُس بال گونند ناو، اور جشومتی نے اس کا نام کیا رکھا؟ بال گونند۔ جشومتی ٲس سٮ۪ٹھاہ دوٗر اندیش۔ تٔمۍ کوٚر یہِ ستہِ زاو نیٚچوٗ ولی عہد مقرر تہٕ پانہٕ روٗزٕس سرپرستی کران۔ جشومتی بڑی دور اندیش تھی۔ دور اندیش مطلب اس کی نظر بہت دور تک تھی۔ ٹھیک ہے، اس نے کیا کیا؟ اس نے جو یہ حال ہی میں بچہ پیدا ہوا تھا، وہ تختے پہ بٹھایا اور اس کی سرپرستی خود کرنے لگی۔ ولی عہد تو اسی کو مقرر کیا، لیکن بادشاہ تو اسی کو بنایا، لیکن خود بادشاہ کے کام خود چلانے لگی، کیونکہ اس کا بیٹا جو تھا وہ نابالغ تھا، وہ بڑا نہیں تھا۔ سُہ ییٚلہِ 15 وُہُر ووت، ادٕ کوٚرُن تس تخت تہٕ تاج حوالہٕ۔ اور جب وہ 15 سال کا ہو گیا، 15 سال کے بعد وہ اب حکومت کرنے کے لائق ہو گیا تھا، تو اس کے بعد اس کو تخت و تاج حوالے کر دیا۔ دیکھو، جو پہلے کے لوگ تھے، اکبر بادشاہ 12 سال کا تھا جب وہ بادشاہ بنا تھا، کتنا بڑا بادشاہ تھا، پوری دنیا میں اس کے چرچے ہو رہے ہیں۔ اور اسی طرح یہ بھی جب 15 سال کا ہوا تو اس کے حوالے تخت و تاج کر دیا گیا۔ جشومتی روٗز 15 ؤرین حکوٗمت کران اور جشومتی انہی 15 سالوں تک حکومت کرتی آ رہی تھی۔ دُشمنن لوٚگ ٲسس تھوٚپ، بُتھِ پھِرِ أنِن کاپہِ۔ اور دشمن جو تھے، ان کو چپ کرایا۔ ٲسس تھوٚپ لاگُن مطلب چپ کرانا۔ جو لوگ، جو دشمن لڑنے جھگڑنے آتے تھے، ان کو کنٹرول کیا اس نے، رانی جشومتی نے۔ اور جو بُتھ پھِرۍ، بُتھ پھِرۍ گٔے یِم نہٕ کِہیٖنۍ مانان ٲسۍ، تِم أنِن کاپہِ، کاپہِ گوٚو کنٹرول۔ تِمن پٮ۪ٹھ کوٚرُن کنٹرول۔ پننہِ کردار کِنۍ پرٛٲو تٔمۍ نیک نٲمی، لوٗکھ ٲسِس قدر کران۔ پوٚتُس پتہٕ زٕ بادشاہ تہٕ واریاہ فوج مار گژھنہٕ سۭتۍ ٲس مُلکٕچ حالت درہم برہم سپٕزمٕژ۔ اس نے اپنے کارناموں سے اس نے اپنا نام کمایا تھا، نیک نامی، لوٗکھ ٲسِس قدر کران، لوگ بھی اس کی قدر کرتے تھے، اس کی عزت کرتے تھے۔ اور جو پوٚتُس پتہٕ زٕ بادشاہ تہٕ واریاہ فوج مار گژھنہٕ سۭتۍ ٲس مُلکٕچ حالت درہم برہم سپٕزمٕژ۔ جو بیک ٹو بیک دو بادشاہ مارے گئے اور فوج ماری گئی، اس سے ملک میں جو حالات تھے ملک کے، وہ درہم برہم ہو گئے، وہ خراب ہو گئے۔ جشومتی اوٚن دُبارٕ مُلک وتہِ۔ امن و امان سپُد قٲیِم۔ لیکن ایسے میں جشومتی نے ہمت کی، اس نے عقل مندی سے اور دانشوری سے کام کیا، اس نے پھر سے دوبارہ ملک ایک صحیح لائن پہ لایا اور امن و امان قائم کیا۔ لوٗکن ہٕنٛز بجٲیی خٲطرٕ آیہِ واریاہ رٕژٕ رٕژٕ کامہِ کرنہٕ اور لوگوں کی بجائی کے لیے، لوگوں کی بحالی کے لیے اچھے اچھے کام کیے۔ یِمن لوٗکن باسان اوس زِ زنان ہیٚکہِ نہٕ جان پٲٹھۍ حکوٗمت کٔرِتھ، تِم سپٕدۍ جشومتی ہٕنٛدۍ کارنامہٕ وٕچھِتھ ہاے بنگے۔ اور جن لوگوں کو لگتا تھا کہ ایک عورت حکومت نہیں چلا سکتی ہے، وہ حکومت نہیں کر سکتی ہے، اس کو یہ کرنا نہیں آئے گا، تو وہ رانی جشومتی کے کام دیکھ کر، اس کے کارنامے دیکھ کر حیران رہ گئے۔ ہاے بنگے کا مطلب کیا ہوتا ہے؟ ہاے بنگے مطلب پریشان ہو گئے۔ سۄ سپٕز اکھ جان موج تہِ ثٲبِت۔ اتنا ہی نہیں بلکہ وہ ایک اچھی ماں بھی ثابت ہوئی۔ اس نے اپنے بیٹے کی اچھی سرپرستی کی، اچھی تعلیم و تربیت کی۔ تٔمۍ دِژ پننِس نیٚچوِس رٕژ تربیت، ییٚمۍ تس پتہٕ 40 ؤرین حکوٗمت کٔر۔ اس نے اپنے بیٹے کو اچھی تربیت دی تھی، اچھی تعلیم دی تھی، سکھایا تھا، پڑھایا تھا، اور اس نے اس کے بعد، اپنی ماں کے بعد 40 سالوں تک حکومت کی۔ تو مجھے امید ہے کہ آپ کو یہ اچھے سے سمجھ میں آیا ہوگا۔